لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والربانيون والأحبار بما استحفظوا من كتاب الله وكانوا عليه شهداء وقال النبي صلى الله تعالى عليه وسلم لا تزول طائفة من أمتي على الحق صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم پچپن دون درسن مز بوز اس کہ احادیث کو پڑھائے مدون کرنا اور حدیث پاکن کتیا اقسام چھ اور حدیث چن کتابن کتیا قسم چھ یم بوز اس پچپن درسن مز اگر تو اجمالاً یاد اس تھاون اس کریا عرض کے حدیث نبی یم تدوین آئے کرنا تم آئے عمر بن عبدالعزیز علیہ رحمہ سنس دور اس مز مدون کرنا سن اکت آخری جری مز اور مدون اول چھو یاد کیسے شہاب علامہ ابن شہاب زہری علیہ رحمہ بادشاہ ابن حزم علیہ رحمہ از بیان کرن تو یم اس بار ابتدائی درس ات کریا اس تفصیل بیان اور پت کریا سو اشکال تھی پیش کہ نبی علیہ الصلوۃ والسلام کریا حدیث لکھن نش منع اور پت کر امام بخاری علیہ رحمہ سن تم روایت عرض کہ امام بخاری علیہ رحمان باب کتابۃ العلم اس مز بیان اس کرمس کہ احادیث لکھنک یہ شروعات گئی سگے حضرت نبی پاک علیہ السلام نبی علیہ السلام دور مبارک اس مزی حضرت علی سے روایت کر بیش بیچ کے صحابہ نے روایت کر پیش یہ اس گنڈی درس کھلاس اور دیم درس اس کے یہ احادیث کی کتاب چ تمنا سچ سات قسم پتہ نہ ہو اس جامع شاسن سنن شاسن مسند وغیرہ ہم چاہسن تمن کرے اس تفصیل عرض تو آج کرے احمد پچ ملے عرض تو بات سوال ہو آج تو مصنفین ہم چیز سے آئے ستھ تین حالات بنو اور خطب ستائی ہم چیتے ہون تھوڑا بہت تعارف کرنا ہو یہ ساری کو صحیح کتاب چھ کتاب اللہ پتھ اجماع چھ امتو کے ساری کو اسا کتاب چھ کتاب اللہ پتھ بخاری شریف ساری کو کتاب چھ یہ صحیح چھ اس امت کو بہرحال فاصلہ حضرت امام بخاری علیہ رحمہ تمن اس اصل ناو محمد کیا اس ناو محمد اس من اصل ناو بہرحال یہ چن ناو یہ واریان یاد کے اشوان سری امام بخاری تو امام بخاری حالانکہ بخارا اس مز اس مراد یہ اس خراسان اس مز علاقہ بخارا اتی اس امام بخاری علیہ رحمہ روزن وہاں چنس علاقہ اس کو نسبت کے دوانا ہی ماسا ہے امام بخاری نہ چنی من بخاری نہ ہو کے یہ من چاسنا محمد بن اسماعیل محمد بن اسماعیل اور بیش من جعفی من سے محمد بن اسماعیل جعفی بخاری یہ من رات لکھن چلے لیکن وار وار جعفی بخاری محمد بن اسماعیل جوفی بخاری جوفی کیا چھ من ونا یہ ونوس پر بڑ باب تم سوچ نام مغیرہ تم چھ اسلام کرمت قبول ایک شخص سے نس آتس پر تم سوچ نام یمان بن جوفی یمان بن اس لیے چھ یمن جوفی تے ونا اس لیے کہ
یعنی اسلامک سبب بنو یمان بن جوفی اسے یمن جوفی تہ ون یہ مجوسی اصل امام بخاری سن پر بڑ بابس تم آتش پرست پہ اللہ تعالیٰ تم اسلام نصیب کورمت پتہ اس مول تہ بڑ بار محدث اسماعیل اور پان تم بڑ بار محدث بلکہ محدثن سردار تو سرخیر یہ نام محمد بن اسماعیل جوفی بخاری جوفی آپ تھی سمجھ کے آئے اس لیے کہ وجہ بنو یعنی اسلام جوفی خاندان اس لیے پنس پانس جوفی تہ ون اور بخاری امہ موجود ون کہ بخاراس من روزن اس لیے بخاری تم ون کنیت اسم ناو ابو عبداللہ کنیت ابو عبداللہ اور لقب شیمن امیر المؤمنین فی الحدیث امیر المؤمنین یمن چھ بیاک لقب محدث ابن محدث تہ محدث ابن یعنی یمن اس مول تہ محدث اسے شیمن ون محدث سن نچو محدث محدث ابن محدث تہ اک لقب یم سن اکت ثنمت ہجری مز زیون اکت ثنمت ہجری تروہ شوال سن اکت ثنمت ہجری بروز جمعہ یا صبحن تو یا اصل وقت سم یا دنیا سند تشریف ان سن اکت ثنمت ہجری بعض حضرات اختلاف کرن ناز امام اعظم امام ابو حنیفہ علیہ رحمۃ اللہ مسلک چھ بخاری سے ثابت کیا حضرت امام اعظم امام ابو حنیفہ علیہ رحمہ چھ دنیا تشریف انن سن شیت ہجری مز سن اور امام بخاری کا تشریف انن اکت ثنمت کتا فرق چھ سمجھا اوے چھ ونان کہ امام صاحب چھ امام بخاری سن محتاج کہ تم تمن پتہ آئے حض تم سات بخاری شریف وجود اس مز آمد کہ امام امام اعظم امام ابو حنیفہ علیہ رحمہ یم دنیا تشریف تہ اس نمت امام صاحب چھ دنیا تشریف نیون تمہ پتہ امام بخاری علیہ رحمہ یا دنیا سے اندر تشریف انن اور تمہ پتہ بخاری شریف تسلیم دون کر بچپنس مزہ والد صاحب اس انتقال گومت اسماعیل اس علیہ رحمہ تمس گو بچپنس مزہ انتقال پتہ اس والدہ یمن سس واریہ زاہد تا عابد خاتون بے انتہا اللہ تعالیٰ کنت مائل گسن واجن یتھے امام بخاری علیہ رحمہ زائر امہ پتہ گئی یمن چشمانی مبارکن گاشی بچپنس مزے تو بال یہ ماج اس اراد کورمت یہ عالم دین بناون پتہ تم واریاں ڈاکٹران یمن ہاون طبیبن ہاون مگر امام بخاری علیہ رحمہ سن چشمانی مبارکن چن گاشس مز کہیں تہ فرق یون پتہ عیز ما موج اللہ تعالیٰ برہ کن بے انتہا آہو زری کرن پتہ خوابس مز وچن تمہ بشارت ملن صبح چھ موج بیدار گسن تو امس آسن نچس گاش آمت چشمانی مبارکن امام بخاری علیہ رحمہ عید اس تم اللہ تعالیٰ آو حضری کرم بلکہ تیت گاش آو پت یمو تاریخ کبیر رشوز کتاب مدینہ پاک چ چاندنی راتن مز روز اقدس قریب شیمو لچھم آفت یتھ زون گاش کیا کتاب تس لائٹ کرس اللہ پت اللہ تعالیٰ نصیب بن اس بچپنس مز نابینا پتہ کور ماجی دعا اللہ تعالیٰ تو آو چشمانی مبارکن گاش امہ پتہ مکتبس مز یمن ہز والدہ تراون امام بخاری چھ پانے فرمان بچپنس مز اس میں حفظ حدیث واریہ زیادہ شوق حدیث یاد کرن اس میں بے انتہا ابتدا پٹھے شوق تو اس لیے سے واریہ حدیث یاد کرن کہ وہ روت امام بخاری علیہ رحمہ گئے کس محدثس نش یتھے تور وت تمس محدث اس حدیث بیان کرن مشہور بخاری کا محدث تمس گئی غلطی اکس راویس مز یعنی راوی مانا گوچنا حدیث فلانی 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 تمس گئی راویس مز غلطی امام بخاری گو کھڑا لکڑ بچو تمس حضرت راوی گو غلط تھی امہ حدیث راوی چھ کہ امہ حدیث راوی فلانی تم دب لکڑ کاور بچا یہ کیا ڈانٹ میس یہ بڑھ محدثس تم کر بےزتی تمس کر شرارت اس پتھر ویس رات بچو غلطی کر بال امام بخاری فرمس وشوار تو گوئی غلطی راوی بیان کرنس مز تو بہرحال تمس کھس واریہ زیادہ شرارت سہ محدث صاحب اندر یتھے تم اصل نسخہ پھول برابر اس امام بخاری علیہ رحمہ بیان اس کو
تو بارہ پتہ درائے تم اصل نیبر تمہن بے شک بچن اس میں غلطی صحیح پکڑ مز تمہیں صحیح میں غلطی نشاندہی کرم تو امام بخاری سے پانے فرمان ابتدا پہ اس میں حفظ حدیث زیادہ شوق اس یہ سے بچپن مزے بے انتہا احادیث یاد کرم بعض مارکین سے لیکن سدہ ساس احادیث اس میں بچپن مزے یاد کرم کس ساس سدہ ساس احادیث اکس استاد نش گئی واریہ طالب علم باقی طلبا لکھن استاد احادیث شرا دس گمت تمو کورس واریہ زیادہ زور امس لکھن یل نا حدیث لکھے کی ٹھیک ہے روزی یاد یہ تھی نیرک واپس تو بہرحال حضرت امام بخاری علیہ رحمہ چھن کہین یور جواب دن یل واریہ تمو تنگ تر چھ مگر حدیث چھ لکھن کی سے میلی نی کہین سے کیا روزی پت یاد امام بخاری علیہ رحمہ کر شرارت فرمک ون سا تھی کیا لکھمت ان دن اس سے پنی کتابت انو سا یور تمو پنہ کاپی حدیث روایت من لکھت سدہ ساس احادیث تمہ تم دہن لکھمت کتیا اس استاد پڑھنے میں تھی تم سدہ ساس احادیث امام بخاری فرم بوجھ مین وی احادیث برابر بوزن سدہ ساس احادیث بلکہ تمو نی پنی کاپی درست کت امام بخاری سن حفظ ذریعہ حدیث پاکس من یت کس حدیث بوزن سہ ازبر تم یاد گسن ان امتحانات تمت یم گئی اکس علاقس من داخل پتہ کت تک محدثین ان امتحانات دس کور امام بخاری سے امتحان خبر یو ہی مشہور گومت کن واقعی عالم محدث تمو کر ہتن حدیثن ہند انتخاب اور پتہ کر دہ محدث پیش تم دک تم حدیثن ہن سند کرو خلط ملط تھی یعنی ان حدیثن روات تم بدلو تھی کن جائے محمد راوی تھو بدر راوی اور کری امام بخاری علیہ رحمت قیم پیش یتھے امام بخاری تت علاقس من داخل گو تمو دس حضرت اچھ کی احادیث تھی بوجھو یم تو بہر عوام تھی آو استقبال عوام تھی بوزن امام بخاری گھس امتحان ہت حدیث امام بخاری علیہ رحمہ بوزن اخ محدث پنی دہ حدیث بیان کر امام بخاری سارے فرن لا ادری بہت حدیث زانن کہین عوام تو بہت بالکل خالی امس تمہیں شہرت میلے مجھے تمہن اس احادیث یاد مگر سند اس تم یاد کی بار سے امام بخاری علیہ رحمہ سارے وون کہ لا ادری یم چھن احادیث بہت حدیث زانن کی محدثین طور فکر کی واقعی قابل مطالعہ نفر امس واقعی اللہ تعالیٰ علم عطا کورمت بارت علماء فرمان محدثین اس گو تعجب ات پہ کہ امام بخاری سے اسم روایت یاد ام سن علم اور درست فرما اس گو ایت کت پہ تعجب یہ امام بخاری ون کہ حدیث من یہ غلطی یمو ترتیب یہ محدثین اس ترتیب اس حدیثن قائم کرم یعنی گڈن محدث آیا تم کرے دہ حدیث بیان دویم آیا تم ونیا دہ حدیث یم ترتیب سان تمو احادیث ون میں تمی ترتیب سان ون تم ناؤ پڑن کتن سے غلطی کرم گڈنچ حدیث مز سہ غلطی کرن پیش تم حدیث اسلامی کر اصل حدیث تم کر فلانی غلطی دویم نمبر پہ پڑھن یہ حدیث تم کر یہ غلطی تمیک راوی اس نی کہ تمیک راوی اس درست راوی یہ محدثین فرمان اس گئی ہوشی خراب ہے یوتاہ بڑ محدث کہ اخ تم غلطین ہند امس نشاندہی یاد روزمت اور بے تمی ترتیب سان اس ترتیب تمو قائم کرے سہ ترتیب ون بی اور تم غلطی ون بی تم احادیث نی درست کر تھی کتابن من لکھت بہرحال بلکہ ام کو تعجب چیز تعجب کی چیز سے لکھت امام بخاری علیہ رحمہ بلو کہ سو محدثین ہو یتھی تمو بلاؤ کوفاس من دوک اس کرو امتحان امام بخاری اس تمو نی کوفی تو یمنی سند پانے خلط ملت کرت امام بخاری علیہ رحمان نی تمن سندن اوڑ اوڑ بے درستگی کرت مکیم گئی کوفی راوی تم گئی فلانی راوی یم گئی شامی راوی تو من خلط ملت کرمت اسے یم حدیث کراوی چھ یم یم حدیث کراوی چھ تم دن اس کو بالکل تعجب امام بخاری علیہ رحمان سنس حفظس پہ یہ اس امام بخاری علیہ رحمان اللہ تعالی حفظ عطا کرمت قوت یاداشت عطا کرمت بلکہ پانچ فرماون یتے میں احادیث یاد یتے میں احادیث کت احادیث یاد پان حضرت فرمان اس میں بخاری شریف لش یا سکر میں شیو لشو احادیث من منتخب کتو لشو مز یعنی شلش احادیث تمو مز نیاس میں یم تقریباً شہ ساس احادیث بخاری مز یم کر میں شیو لشو احادیث مز تو واری احادیث یاد اور بالکل گزرے میں چیت محدث یمن دہ دہ لش بہ بہ لش احادیث یاد آسن امام اوزائی علیہ رحمہ چھ اکھ محدث گزریومت تمن متعلق مشہور تمن دہ لش احادیث یاد کس لش تم سو شاگرد سہ گھن تمس حدیث پڑنے تو بہرحال تم سن گھر واجن وون تم پن زندگی ضائع کر چاہے استاد پتہ وتہ کہین تم نفرن کھو قسم دمس
اگر میٲنِس اُستادَس 10 لَچھ آدیٖث آسن نہٕ یاد کینٛہہ تیٚلہِ گوٚو یہِ طلاق ژےٚ میانہِ طرفہٕ. یہِ کھیوٚن نہ قسم وۄنۍ. تہٕ وۄنۍ کِتھ پٲٹھۍ تَرِ فِکرِ, وۄنۍ چھُو تٔمِس اُستادَس یہِ گژھُن حضرت یاد چھِ, اگر یاد چھِ تیٚلہِ بَچو میون طلاق, اگر نہٕ یاد چھِ تیٚلہِ گوٚو طلاق. وۄنۍ صُبحن درٛاے یِم دۄشوَے بٲژ. یُتھُے حضرت اِمام اوزایی علیہ رحمٰن سٕنٛز وٲرۍ دوٚپُس حضرت یوں گوٚو مسلہٕ, مےٚ ووٚن پنٛنہِ گَرٕ واجہِ أمۍ کَرے کینٛہہ بدتمیٖزی تۄہہِ مُتعلِق, أمۍ دوٚپ چٲنِس اُستادَس چھُنہٕ اَتا پَتہ کِہیٖنۍ تہِ. مےٚ حظ کھیوٚو قسم, مےٚ اوس اگر میٲنِس اُستادَس 10 لَچھ آدیٖث آسن نہٕ یاد کینٛہہ تیٚلہِ گوٚو یہِ طلاق ژےٚ میانہِ طرفہٕ. حضرت تُہۍ فرمٲیتو کہِ تُہۍ چھُوا 10 لَچھ احادیٖث یاد کِنۍ کِہیٖنۍ نہٕ. حضرت فونَس ژےٚ اوسُے نہٕ یہِ کَرُن کینٛہہ. فونَس خۄداے سٕنٛدِ فضلہٕ کَرمہٕ سۭتۍ یِتھ پٲٹھۍ مےٚ سورُے فاتحہ چھُ اَزبر یاد, یِتھَے پٲٹھۍ چھُ مےٚ 10 لَچھ احادیٖث سَندٕ سان یاد. سَمجھ, یِم ٲسۍ عجیٖب و غریٖب محدیٖث گُزریمٕتۍ. تہٕ بہرحال اِمام بُخاری علیہ رحمٰن فرمان مےٚ چھِ واریاہ احادیٖث یاد, بٔلکہِ پانہٕ چھِ فرماوان یِم احادیٖث مےٚ یاد ٲسۍ سٲری احادیٖث ٲسۍ مےٚ سَندٕ سان یاد, کانٛہہ احادیٖث اوس مےٚ بغیر سند یاد. مےٚ چھِ سَندٕ سان احادیٖث یاد کٔرمٕتۍ. اور بیٚیہِ یِم احادیٖثَس منٛز یِم راوی ٲسۍ آسان, ہر راوی سٕنٛز حالات زندگی, ہر راوی سٕنٛز خوٗبی ٲس مےٚ معلوٗم, ہر راوی سٕنٛز تاریخ ٲس مےٚ معلوٗم. اور بیٚیہِ ٲسۍ فرماوان کہِ مےٚ چھِ یہِ اقوالِ صحابہ یاد, اور بیٚیہِ چھُم یہِ تہِ معلوٗم یہِ قولِ صحابی کَمہِ آیتہِ ذٔریعہِ چھُ ثٲبِت گژھان, یعنی صحابیَن یُس قول فرمو یہِ کَتھ آیتہِ ذٔریعہِ چھُ تِمو بیان کوٚرمُت, یہِ کَمہِ آیتہِ ہُنٛد مطلب چھُ صحابیَن بیان کوٚرمُت, یہِ تہِ چھُ مےٚ یاد. یوٗتاہ بوٚڑ محدِث اوس اِمام بُخاری علیہ رحمٰن. البتہ حاسدیٖن تہِ ٲسۍ یِمَن واریاہ زیادٕ, یِمَن نِش چھِ 90 ساسو محدِثیٖنو بُخاری شریٖف بوٗزمٕتۍ حظ. کٔژو ساسو؟ 90 ساس محدِثیٖن, تِمو چھُ پانہٕ بُخاری شریٖف بوٗزمُت اِمام بُخاری علیہ رحمٰنَس نِش. یُس حاکمِ وقت اوس بُخاروُک, سُہ کوٚر تیار اِمام بُخاری سٕنٛدیو حاصلیٖنو کہِ یہِ ہسا یِہے تُہنٛدٮ۪ن اولادَن حدیٖث پَرناونہِ تُہُنٛد گَرٕ, یعنی اوٗرۍ یِیہِ حکوٗمت کِس اَتھ ٹھِکانَس پٮ۪ٹھ. اِمام بُخاری چھُ سوٗز تٔمۍ قٲصِد, ژٕ وَن سا یور, میٲنۍ اولاد پَرناوَکھ حدیٖث, یِم شہزادے پَرناوَکھ ژٕ حدیٖث. اِمام بُخاری فونَس بِلکُل نہٕ کینٛہہ, یہِ علم چھُنہٕ اَمہِ موٗجوٗب کینٛہہ کہِ در پَتہٕ در پھیرِ, میون دَرٕ چھُ بِلکُل عام, مےٚ چھُنہٕ کٲنٛسہِ دَرواز بنٛد کوٚرمُت کینٛہہ. ییٚمِس یُن آسہِ سُہ یی میٲنِس حلقَس منٛز بوزِ حدیٖث. اِنکار کوٚرنَس بُخار, أمۍ سوٗز حاکمَن بیٚیہِ واپَس شیٚش, اگر نہٕ تُہۍ الگ یور ہیٚکِو تشریٖف أنِتھ کینٛہہ تیٚلہِ کٔرِو الگ دَرَس میانہِ نیٚچِن خٲطرٕ قٲیِم. اِمام بُخاری فونَس بِلکُل نہٕ کینٛہہ, یہِ دَرَس ہیٚکہِ نہٕ الگ قٲیِم گٔژھِتھ کینٛہہ, میون دَرواز چھُنہٕ کٲنٛسی خٲطرٕ بنٛد, یُس اَمہِ ساتہٕ یی تٔمۍ سٕنٛدِ خٲطرٕ چھِ میٛانہِ دَرواز یَلہٕ, اسے چانہِ نیٚچِن خٲطرٕ گژھِ نہٕ الگ کانٛہہ دَرَس قٲیِم کینٛہہ. حضرت أمِس حاکمَس کھٔژ واریاہ شرارت, دوٚپُن وۄنۍ ہسا کَڑہون ییٚتہِ بُخارا منٛز نٮ۪بر, یہِ چھُنہ حاسدیٖن آسان, دوٚپُن یہِ ہسا کَڑہون نٮ۪بر. البتہ کامیاب گوٚو نہٕ کینٛہہ, اس لیے کہِ اِمام بُخاری علیہ رحمٰنَس ٲسۍ سٲری مُسلمان محبت کَران, تَتھ منٛز گوٚو نہٕ کامیاب کینٛہہ. پَتہٕ بَنووُن پرٛوپیگنٛڈا کینٛہہ حاسدیٖن آیہِ, تِمَن ووٚنوُن اَپُز کہِ تُہۍ ؤنِو نعوذ باللہ من ذالک. اِمام بُخاری دَپان قۄرانہِ پاکٕکۍ الفاظ چھِ مخلوٗق, یِہوٚے تہمت لگووُکھ اِمام بُخاری علیہ رحمٰنَس, اور مجبوٗر کوٚرُکھ اِمام بُخاری بُخارا منٛز کَڑنہٕ خٲطرٕ, کوٚڑُکھ اِمام بُخاری علیہ رحمٰن اَمہِ بُخارا منٛز نٮ۪بر. پَتہٕ چھِ اِمام بُخاری بد دعا تِمَن دِوان, اے میٛانہِ پَروَردِگار, یِمو مےٚ تہمت لگو ییٚمہِ قٕسمٕچ, پَروَردِگارا یہِ تہمت لوڑاو واپَس تِمَن پٮ۪ٹھ. اور پَتہٕ چھِ تِم سٲری قتل گژھان, تِمَن چھِ بِلکُل فاسِق بَران, جیلَن منٛز بَران یِم سٲری تِم افراد یِمو اِمام بُخاری علیہ رحمٰنَس تہمتَس لگٲمٕژ. پَتہٕ گٔے تِم تَمہِ پَتہٕ نِشاپوٗر, خُراسان گٔے, باقٕیَن علاقَن منٛز گٔے. بہرحال اِمام بُخاری علیہ رحمٰن یِم چھِ پنٛنہِ والداہَس سۭتۍ حج کَران, بیٚیہِ پنٛنِس بَرادَرَس سۭتۍ, تہٕ حج کِس موقعَس پٮ۪ٹھ چھِنہٕ پَتہٕ واپَس گَرٕ تشریٖف اَنان کینٛہہ. پَتہٕ چھِ یِم أتی مکاہَس تہٕ مدیٖنَس منٛز واریاہَس ٹایمَس روزان, تَتہِ چھِ بَڑٮ۪ن بَڑٮ۪ن محدِثَن نِش علم حٲصِل کَران. یِم چھِ پانہٕ فرمان مےٚ ہسا چھُ علم حٲصِل کوٚرمُت اَکھ أکِس ساسَس اساتِذَن نِش, یعنی مےٚ کٔژ اساتِذہ چھِ, اُستاد چھِ مےٚ 1000, اور بعضَن کِتابَن منٛز چھِ لیٚکھِتھ 1060 اُستاد یا 1060 اُستاد ٲسۍ اِمام بُخاری علیہ رحمٰن. بٔلکہِ تعجُبٕچ کَتھ چھِ کہِ یِمو اساتِذہ نِش علم اوس حٲصِل کوٚرمُت اِمام بُخاری علیہ رحمٰن, ییٚمہِ ساتہٕ دَرس کوٚر قٲیِم اِمام بُخاری علیہ رحمٰن, تِمے اساتِذہ ٲسۍ پَتہٕ دَرس بوزان اِمام بُخاری علیہ رحمٰنَس نِش حظ. ییٖژاہ گٔے یِہنٛدِ دَرسٕچ شہرت, اَکھ غمِ جفیٖر اوس آسان اِمام بُخاری علیہ رحمٰن سٕنٛدِس دَرسَس منٛز. ظہر تہٕ تقویٰ تہِ اوس اِمام بُخاری علیہ رحمٰنَس بے اِنتِہا بے اِنتِہا. یِم چھِ پانہٕ فرمان پوٗرٕ زِندگی چھَنہٕ مےٚ اَکہِ لَٹہِ تہِ غٲبت کٔرمٕژ کینٛہہ, پوٗرٕ زِندگی. یا واریاہ ستاونہٕ اِمام بُخاری علیہ رحمٰن, حاکمیٖنو سَتو, حاسدیٖنو سَتو, البتہ پوٗرٕ زِندگی چھُنہٕ یِمو کٲنٛسہِ ہِنٛز غٲبت کٔرمٕژ. یہِ اوس اِمام بُخاری علیہ رحمٰن. ییٚمہِ ساتہٕ یِم بُخارا منٛز کٔڑِکھ, پَتہٕ گٔے بیٚیِس علاقَس منٛز دٲخل, تہٕ بہرحال پَتہٕ کوٚر تَتہِ یِمو پَروَردِگارَس دُعا, پَروَردِگارَے زٔمیٖن گٔے کُشادگی باوجوٗد مےٚ پٮ۪ٹھ تنٛگ,
اس لیے میں بھولا اس میں پانس کھونا پت گئی بہرحال بیمار امام بخاری علیہ رحمہ تم پت سپدو انتقال امام بخاری علیہ رحمہ یتھی ہم قبر مبارکس مزہ تراؤن تاریخس من لکھت واریاہ ٹائمس امام بخاری سن قبر مز خوشبو نیر خوشبو اس نیران اور بیے گو آسمان پہ ان قبر مبارکس تم اخ نور اخ ستون ظاہر حاص یہ تہ وچ تم آئے پہ قبر پہ تو توبہ کرو البتہ زندگی مز اس واریاہ زیادہ ستومت امام بخاری علیہ رحمہ زہد تقوا تہ اس من اعلیٰ اللہ تعالیٰ اس علم بے انتہا من عطا کورمت اس حدیث بوزن تو اس حدیث اس عزبت یاد گسن تو یہ گو امام بخاری علیہ رحمہ یمو بخاری شریف تسلیم کرم یعنی بخاری شریف لچھم وجہ کیا سب جو بخاری لکھنک یمن یہ فرمان پانے ایک دوستن آسا کر میں التجا کہ ثنیسا نبی علیہ الصلاۃ والسلام سن ذخیرہ احادیثوں مز کا تس حدیث کتاب تیار کرے یس بالکل صحیح تو درست آسیا پتہ امام بخاری علیہ رحمہ بخاری شریف کو انتخاب کرن اور پچھ اللہ تعالیٰ سے استغفار کرن روایتن یمن کتابن من لکھی تھی امام بخاری کا حدیث لکھیں گنتش غسل کرن استخارہ کرن اللہ تعالیٰ کو متوجہ گسن یہ پور اعتماد گشے یمن کو روایتس پس پتہ اس روایت پنے بخاری مز درج دیون کریت اسے یون اخلاص للہ یتس بخاری شریف کے تمام عالم مز مشہور نچ حدیث کی کتاب واری زیادہ چھنا بے انتہا یعنی اساتذہ حدیث کتاب لچھم امام احمد ابن حنبل علیہ رحمہ امام بخاری استاد تمو مستن احمد کتاب لچھم البتہ تیس مقبول گئی نکی امام بخاری علیہ رحمہ سنس بخاری شریف مقبول گئی تو البتہ ہم پانے فرمان یہ مفصل کتاب کے مختصر کیا تک ناو سی مزے لکھ جو مختصر یعنی ساری تمام احادیث ہن احاد کر امام بخاری علیہ رحمہ اتھ مز کہین کہ مختصر احادیث کر ایک جمع نبی علیہ الصلوۃ والسلام امورن متعلق سنتن متعلق اور بیش امام بخاری مزید تک کتاب لکھن تاریخ کبیر سے لکھن اور تھے پر الادب المفرد سے لکھن مگر تم چھن ایسا مشہور گم سے کہ بخاری شریف اللہ تعالیٰ شکن کتاب مقبولیت عطا کرن تو باقی کتابوں ہن چھن عوامس معلوم کہین تک کہ مزید تک کتاب امام بخاری علیہ رحمہ لکھمی صحابہ نے اقوال کر ایک درج تابعین اقوال پہ لکھ کتاب مگر تم کتاب چھن ایسا مشہور گم سے کہ یہ حضرت امام بخاری علیہ رحمہ اج کتاب میلے بے انتہا مقبولیت اور تقریباً تمام عالم مزید کتاب یون علماء کرام پڑھنا اس تم تہ عالم مدارس تقریباً ہر مدرسس مز بخاری شریف درس گسن البتہ گوڑس یون بخاری شریف کھلے روایتن پڑھنا یعنی قاری اس اور بخاری شریف اس تلاوت کرن تو باقی سامعین اس بوزن یا شیخ اس تلاوت کرن تو طلب اس بوزن البتہ ام ساتھ حضرت انور شاہ کشمیر علیہ رحمہ تر طریق اس یہ یعنی خالی بس تک ون سماعت یا پڑھے استاد تو یا پڑھے کان شاگرد استاد اس بوزن پتہ اس باقی سو اجازت حدیث دیون تقریباً اس یہ رواج دنیا سن امی اعتبار اس احادیث پڑھن تو پتہ حضرت انور شاہ کشمیری علیہ رحمہ دارالعلوم دیوبندک شیخ الحدیث آو مقرر کرنا تمو علم حدیث پہ رنگ تبدیل کورمت تمو نی بخاری شریف بالکل اخ مفصل تشریح کریت پتہ تم بخاری احادیث سمجھاون تمہ تشریح کرن اور ابواب تراجم آئے تہذی سی تم پہ آئے تطبیق پیش کرنا یعنی امام بخاری علیہ رحمہ پہ کن باب نیون قائم کریت کیف کان بدء الوحی الی رسول اللہ صلی اللہ علیہ وسلم یعنی اخ عنوان کرن قائم کہ کت پٹ وز وحی رسول پاک علیہ الصلاۃ والسلام تام بن کن پت احادیث درج کرن تم احادیث تمن کان کا ضرور تعلق آسن ات بابس اس پہ عنوان قائم کرن ٹائٹل قائم کرن امام بخاری علیہ رحمہ تیتھی انور شاہ کشمیری علیہ رحمہ تمو کر بخاری شریفس تشریح یعنی شرح نیا کر احادیث سمجھاون تہ اور بیہ دتک یمن احادیثن تطبیق ست ترجمہ بابس ست تو آو شاید سمجھ بہت عرض کر یعنی ٹائٹل اخ امام بخاری قائم کرن بخاری مز پہ تک تل کن احادیث پیش کرن تمیک معنی گو اس پہ میں عنوان قائم کور یمن احادیثن چھ ات عنوان ست کان تعلق اور علماء فرمان ساری کھت مشکل ابواب بخاری ابواب اگر ہسا امام بخاری سن فقہ آس وچن تو تیل وچو امام بخاری سن ابواب تراجم یم تمو ابواب قائم بخاری مز کر تم تل امام بخاری سن فقہات سمجھ دون اوے بعض علماء فرماون کہ امام بخاری اس پان فقی کیا اس یہ اس مجتہد مطلق یہ اس پان مجتہد اس لیے اس نمس کانس تقلید کرنا ضرورت البتہ بعض مورخین چھ لیکن یہ ماسے شافی المسلک اور بعض لیکن یہ ماسے حنبلی
سمجھ آو تۄہہِ حظ، یا ٲسِم مُجتَحِد مُطلق یعنی ٲسِم پانہٕ اِجتِحاد کِس دَرجَس پٮ۪ٹھ فایِض، اور یا ٲسِم اِمام شافی علیہ رحمہ سٕنٛدۍ مُقلِد، یا ٲسۍ اِمام احمد ابن حنبل علیہ رحمہ سٕنٛدۍ مُقلِد. البتہ فقی تہِ اوس یہِ بے نظیٖر حظ، بے اِنتِہا فقی تہِ اوس. اللہ تعالیٰ اوسُس تفسیٖرُک علم تہِ عطا کوٚرمُت، یُس تہِ چھِ تفسیٖری نُکات تہِ بُخاری منٛز جا بجا بیان کَران، واریاہَن جایَن چھِ یِم تفسیٖری نُکات بیان کَران. تہٕ ساروی کھۄتہٕ مُشکِل ترین باب اوس یِہوٚے یُس اِمام بُخاری علیہ رحمہ ابواب قٲیِم کٔرۍ، پَتہٕ آیہِ احادیٖث قٲیِم کَرنہٕ. ساروی کھۄتہٕ مُشکِل ترین کٲم چھِ بُخاری منٛز یِہوٚے یِمَن احادیٖثَن جوڑ دیُن اَتھ ٹایٹَلَس سۭتۍ. ساروی کھۄتہٕ مُشکِل ترین کٲم چھِ یِہوٚے. اِبنِ حجر اسقلانی علیہ رحمہ چھِ فرماوان کہِ اِمام بُخاری سُنٛد تَتھ کیٛاہ أسۍ وَنو حظ قرض چھُ تَمام اُمَتَس پٮ۪ٹھ. یہِ چھِ لیکھان اِبنِ حجر علیہ رحمہ، یُس نہٕ شاریہ بُخاری واریاہ مشہوٗر بُخاری شریٖف شرح چھِ اِبنِ حجر اسقلانی سُنٛد فتح الباری، تِم چھِ فرمان اُمَتَس پٮ۪ٹھ چھُ قرض اِمام بُخاری سُنٛد کُس چیٖز؟ یِمَے ابواب یِم تِمو ٹایٹٕل قٲیِم نہٕ کٔرِتھ، وۄنۍ ہیٚکہِ نہٕ اُمَت تَمیُک حق اَدا کٔرِتھ کِہیٖنۍ. یہِ چھُ قرض اِمام بُخاری سُنٛد. البتہ حضرت شیخ الحدیٖث مولانا زکریہ صٲب علیہ رحمہ اور حضرت حُسین احمد مدنی علیہ رحمہ تِم آیہِ، تِمو نی کینٛہہ قوٲیِد مُرتب کٔرِتھ تِمن سارنٕے احادیٖثن ہٕنٛز تطبیٖق کٔر تِمو بیان کہِ جوڑ دِتُکھ یِمن ابوابن سۭتۍ، یعنی یِم امام بُخاری علیہ رحمن ٹایٹٕل قٲیِم کَرے، فرمُکھ یِمن حدیٖثن کیاہ واٹھ چھِ یِمن ٹایٹٕلن سۭتۍ. تہٕ یہِ کٲم کٔر حضرت شیخ الحدیٖث محمد زکریہ علیہ رحمان. تہٕ حضرت عثمان اوس اکھ شیخ الحدیٖث مظاہرُک، تِم ٲسۍ فرماوان کہِ اگر ابنِ حجر علیہ رحمہ آز زِندٕ آسہِ ہا، تِم دَپن یُس قرض اِمام بُخارٮ۪ن اُمتَس پٮ۪ٹھ ترٛایو سُہ قرض چُکو شیخ الحدیٖث حضرت مولانا زکریہ صٲب علیہ رحمان. اَوَے ہیٚکہِ نہٕ کانٛہہ بُخاری شریٖفُک حق اَدا کٔرِتھ کینٛہہ توٚتامَتھ یوٚتانۍ شیخ الحدیٖث حضرت مولانا زکریہ صٲب علیہ رحمہ سٕنٛدۍ تِم ابواب تراجم پٔرۍ حظ. تِمو نِم تِم اصوٗل تہٕ تِم قواعد مُرتب کٔرِتھ کہِ ہر حدیٖثُک جوڑ نِیِو تِمو قٲیِم کٔرِتھ کَتھ سۭتۍ؟ اَتھ ترجمہ بابَس سۭتۍ، اَتھ ٹایٹٕلَس سۭتۍ یِتھ پٲٹھۍ تُہۍ انٛگریٖزی پٲٹھۍ سَمجھ یی. تہٕ یہِ اوس علم عطا کوٚرمُت اللہ تعالیٰ سانٮ۪ن اکابرَن تہٕ سانٮ۪ن مشایخن حظ. تِمو چھُ حدیٖث پاکَن واریاہ زیادٕ خدمت کٔرمٕژ. تقریٖباً چھِ دالُم دیوبَن والیو یِم تَتھ سۭتۍ مُنسلِک یِم محدِث چھِ تِمو چھُ ڈاے ہَتھ حدیٖثی کِتاب مُرتب کٔرمٕژ حظ. کٔژ؟ ڈاے ہَتھ. اور ترٛےٚ ہَتھ کھۄتہٕ زیادٕ تفاصیٖر چھُ علماء دیوبَن لیکھمٕتۍ، ترٛےٚ ہَتھ کھۄتہٕ زیادٕ تفاصیٖر. تفصیٖر چھُ واریاہ. اَکھ بُزرگ اوس فرماوان، اَکھ محقق فرمووُکھ تقریٖباً چھُ دُنیاہَس منٛز ڈاے لَچھ کھۄتہٕ زیادٕ تفاصیٖر موٗجوٗد. کٔژ لَچھ؟ ڈاے لَچھ کھۄتہٕ زیادٕ تفاصیٖر چھِ. بُخاری شریٖفَس تہِ آیہِ واریاہ شرح لیکھنہٕ، اور سانیو اکابرو تہٕ اصلاف الدیٖنٕچ واریاہ شرح. یہِ ساروی کھۄتہٕ مُفصل شرح علیش سلی حضرت سلیم اللہ خان صٲب علیہ رحمان، تقریٖباً چھِ پٕنٛژٕہَن جِلدَن منٛز حظ یُس بُخاری شریٖفَس بِلکُل مُفصل تہٕ مُتوَل شرح لیچھ. یہِ اوس اِمام بُخاری علیہ رحمان. تَتھ بُخاری شریٖفَس چھُ واریاہ اللہ تعالیٰ مقبوٗلیت عطا کٔرمٕژ. حدیٖث ٲسۍ لیکھان، تَمہِ برونٛٹھ ٲسۍ غسوٗل کَران اور استخارا ٲسۍ کَران، نٮ۪مازِ زرق ٲسۍ پَران، اَمہِ پَتہٕ ٲسۍ یہِ حدیٖث پاک نِوان درٕج کٔرِتھ. آز چھِ وَنان حظ تِلاوت کَرَن وِزِ چھا وضوٗ کَرُن کِنہٕ کِہیٖنۍ، دَپان نہ وضوٗ مہٕ کٔرِو کِہیٖنۍ. اِمام بُخاری علیہ رحمہ کیٛاہ فرماوان تِہنٛدِ عملہِ سۭتۍ کیٛاہ چھِ؟ دَپان نہ قرآن ترٛٲیِو تُہۍ حدیٖث ما ہیٚکہِ مُقابلہٕ کٔرِتھ قرآنہِ پاکَس حظ. حدیٖثُک درجہٕ چھُ واریاہ کَم قرآنہِ پاکَس مُقابلہٕ، اگر چھِ بہرحال تَتھ تہِ پَنٕنۍ اَکھ شانت فضیٖلت چھِ. البتہ حدیٖث ہیٚکہِ نہٕ قرآنہِ پاکَس مُقابل کٔرِتھ، قرآن چھُ قرآنٕے، یہِ چھُ اللہ تعالیٰ سُنٛد کلام. حدیٖث پاکَس منٛز چھُ الکلامُک القرآنُک کلام اللہ، قرآنہِ پاک چھُ اللہ تعالیٰ سُنٛد کلام. وخارا جمنہ یہِ چھُ خۄداے سٕنٛز ذاتہِ منٛز درٛومُت، اَمیُک تکلُم چھُ پانہٕ کوٚرمُت کلام وَننہٕ یَتھ اَمیُک اِنسان تکلُم کَرِ. یِتھُے چھُ پروردِگارَن اَمیُک تکلُم کوٚرمُت. حدیٖث پاکَن منٛز چھُ کہِ یِم زٔمیٖن و آسمان کہِ تخلیٖق برونٛٹھ چھُ پروردِگارَن سورہ یاسیٖن تِلاوت کوٚرمُت، سورہ رحمان تِلاوت کوٚرمُت. تہٕ معلوٗم سَپدُے چھُ اللہ تعالیٰ سٕنٛز ذات منٛز درٛومُت. یُس مُقدس کلام حضرت رب العالمیٖن سٕنٛز ذات منٛز نیرِ تَتھ کوٗتاہ احترام کَرُن وۄنۍ؟ خُدا ذاتِ نبی منٛز، یہِ درٛاو ذاتِ خُدا منٛز. ییٚلہِ ذاتِ نبیُک اِمام بُخاری یوٗتاہ احترام کَرِ، یُس ذاتِ نبی منٛز یِم احادیٖث درٛاے، یِم دَہانہِ مُبارک یِم احادیٖث بیان کٔرۍ نبی علیہ الصلوۃ والسلامو، اِمام بُخاری دوٚپُن وضوٗ نہٕ کینٛہہ، کیٛاہ کَرو؟ غسل کَرو. تہٕ ییٚلہِ وۄنۍ تِلاوت آسہِ کَرٕنۍ تَتھ کیٛاہ چھُ کَرُن حظ؟ دَپان نہ وضوٗ چھُنہٕ کینٛہہ حظ. حالانکہِ بِلکُل صراحتَن چھُ قرآنہِ پاکَس منٛز لا یمسُہُ اِلا المُطہَّرون، اَتھ ہیٚکہِ نہٕ ناپاک اَتھٕ لٲگِتھ، یَتھ کَرِ سُے ٹچ یُس پاک آسہِ. دَپان نہ حظ یہِ چھُ فرشتَن متعلق یُس لوحِ محفوٗظ منٛز قرآن چھُ. اَکھ کِتاب اَکھ چھِ اِمام مالک علیہ رحمہ لیچھمٕژ، تَتھ چھِ وَنان معطا اِمام مالک، تَتھ منٛز چھِ رِوایت لا یمسُہُ اِلا بِطاہِر، قرآنہِ پاکَس لَگہِ نہٕ پاک وَرٲے کٕہٕنۍ تہِ اَتھٕ، یُس با وضوٗ آسہِ با غسل آسہِ سُے لَگہِ نہٕ قرآنہِ پاکَس اَتھٕ. اور حضرت عمر فاروق کوٚر اِسلام قبوٗل، تَمہِ برونٛٹھ وَنیان پنٛنہِ بِنہِ حضرت فاطمہ بِنتہِ
خطابس اے فاطمہ یہ قرآن ہاو میں تم کیا ونس انت نجس یا عمر اے عمر ثک ناپاک سہ ہک نا سنس کرامس ات لگت کہین تو معلوم سپدو کہ صاحب زمن معلوم کہ باوضو قرآن پاکس ات لاگن بے وضو ہک انسان قرآن پاکس ات لگت کی ہاں اگر انسان تلاوت کرے سہ ہک بغیر وضو تلاوت کرت البتہ اگر پور نفع ضرورت پور فیض ضرورت قرآن پاک تیل باوضو کرت انسانس تلاوت تلاوت کریں امام بخاری احادیث درج کریں گوچ غسل کریں اور گوچ نماز رکعت پڑھ پچھ اللہ تعالیٰ کن دعا کریں ام پچھ حدیث نیون درج تیل انسان سلیق سان تو آداب و سان تلاوت کرے احادیث پڑھے علم حاصل کرے پتہ اللہ تعالیٰ تمس تم علم نفع عطا کریں امام بخاری کر قدر نبی پاک علیہ احادیثن تو یوتاہ درج تو یوتاہ مقام ملو سفر کر امام بخاری علیہ الرحمن حجازس کن سمندرس من سمندری جہازس من کی افراد ہے تمو کر خدمت اس نوجوان سس زیادہ خدمت کر امام بخاری علیہ الرحمن تو بہرحال کت چلے پانو اس کت بات کر امام بخاری علیہ الرحمن فرموس مے نش ہسا تقریباً پندہ شد اشیت ساس درہم شیت ساس یون امام بخاری علیہ الرحمن تو بہرحال تم نفرن مچو شور نائے من دون میرے شیت ساس درہم میرے شیت ساس درہم بہرحال وی لگ تلاشی کرنے یمس نش نیرن دپین یہ ثور وی اگر امام بخاری علیہ الرحمن نش درائے تمس کیا دپین تو بہرحال امی اس بوزمت کی حضرت و فرمو میں نش شیت ساس درہم امام بخاری علیہ الرحمن شیت ساس درہم شیت ساس سن سن پانچ تلن تو لگاون کولہ من ات دریاوس من تلاشی آئے کر امام بخاری علیہ الرحمن کر تلاشی تی درائے نی درہم کی یتھ جہاز من بون سنا فراس حضرت تی ونو شیت ساس درہم تم کت گیا تم نے درائے تہ تہ نش کی حضرت فرموس کہ میں سن تم کولہ من حضرت یوت رقم کروا تو ضائع شیت ساس سن سن روپیے کرو تو ضائع تم لگاو سمندرس من فرس میں پور زندگی اخ محنت کرم سہ گئی حضرت رسول پاک علیہ الصلاۃ والسلام سن احادیثن سے میں خدمت کرم مے گزور پنی زندگی بس ات من اگر آز مے نش شیت ساس درہم درائے تو لکھ ون ثور سوری اعتماد گھے امت ختم اور میری احادیث میں بیان کر تم روزے قابل اعتماد کی اس لیے میں گوار کی بکر دنیا ضائع مگر نبی سن دین ضائع کرن چھ گوار کی یہ حضرت امام بخاری علیہ الرحمن عجیب و غریب شخصیت اس بعد یہ سوانح حیات ہر مصنفن بخاری ہند شروع من لچم تو عجیب و غریب شخصیت اس تو یہ درج کمس امام بخاری علیہ الرحمن ناو اس محمد بن اسماعیل اور کنیت اس ابو عبداللہ یا محدث ابن محدث یم آئی دنیا سن جم ساتم و تشریف ون ساتم ضائع اکت سنمت ہجری من اکت سنمت ہجری من تروہ اپریل یا تروہ شوال سن کیا ونیا میں اکت سنمت ہجری دہٹھ وری امام بخاری علیہ الرحمن عمر لبن اور تم پتہ من انتقال انتقال گسن وجہ کیا پانچ اللہ تعالیٰ دعا کرن اللہ تعالیٰ وی گئی زمین تنگ حاص دین آئے واری تم ستو امام بخاری علیہ الرحمن بے انتہا تو پتہ کرو پروردگار دعا پروردگار وی بلا میں پانس کن تم پتہ امام بخاری علیہ الرحمن انتقال سپدن ام پتہ دوم درج امام مسلم علیہ الرحمن امام مسلم علیہ تچ ون یہ مشہور مسلم شریف بعض محدثین فرماون یم اس امام مسلم علیہ الرحمن سن کتاب مسلم شریف تو تک امام بخاری علیہ الرحمن سن کھت زیادہ قوت حاصل امام بخاری علیہ الرحمن کی آثار تہ بیان کرن کیا منقطع حدیث تہ بیان کرن البتہ امام مسلم علیہ الرحمن خالی بالکل صحیح اور متصل احادیثیت بیان کرنا یہ امام مسلم سن انفرادیت سمجھ تو مین کتھ یہ تو البتہ درج امام بخاری علیہ الرحمن بڑھ کر امام مسلم علیہ الرحمن مسلم شریفس من تقرار نش واریہ زیادہ پرہیز کر پتم لٹ کر بیان تم چھ مقرر احادیث انن کی اگر تہ بخاری من وچھو احادیث شہ ساس احادیث تم چھ واریہ لٹ مقرر کر کان روایت چھ پانچ لٹ بیان کر کان روایت چھ ترے لٹ بیان کر کان روایت چھ ژور لٹ بیان کر وجہ کے پٹھ کن چھ اکھ ٹائٹل اکھ امام بخاری علیہ الرحمن قائم کر تٹھ ٹائٹلس تحت ام تہ احادیث میلن امام بخاری علیہ الرحمن تم احادیث درج یعنی پنی شرائط مطابق یم تہ احادیث میلن چھ امام بخاری اک شرط چھ قائم نیون کر کی شرائط کی چیز مقرر کر امام بخاری تحت تمن شرائطن تحت یم احادیث امام بخاری یس میلن پنس عنوانس تحت تم چھ بخاری من درج اک حدیث یت عنوانس تحت بیان کرن امی حدیثک ٹکڑ چھ یت عنوانس ست رلن اس سہ رواج اتن نقل کرن یہ رواج بیس عنوانس ست رلن یہ رواج بیس جائے بیان
ییٚتہِ تہِ کٔرٕکھ سۄ رِوایت بیان، ییٚتٮ۪ن تہِ کٔرٕکھ سۄ رِوایت بیان، ییٚتٮ۪ن تہِ کٔرٕکھ سۄ رِوایت بیان. وجہ کیٛاہ چھُ؟ ییٚمہِ عنوانَس تحت چھِ یہِ رِوایت رَلان حظ، یَتھ عنوانَس سۭتۍ چھُ یَتھ رِوایتَس کانٛہہ ٹچ. اَمی حدیٖثُک بیٛاکھ ٹُکرٕ چھُ یَتھ عنوانَس سۭتۍ تعلُق تھاوان، کٔرٕکھ یہِ رِوایت بیٚیہِ تہِ بیان. بیٛاکھ عنوان کوٚرُکھ قٲیِم، یِہوٚے رِوایت چھِ بیٚیہِ چھِ عنوانَس سۭتۍ تہِ تعلُق تھاوان. سَمجھ آو تُہۍ حظ؟ اِسلیے چھُ بُخاری شریٖفَس منٛز واریاہ زیادٕ تکرار حظ. ڈاے ساس چھِ بَس مُقرر احادیٖث وَرٲے بُخاری منٛز احادیٖث، یعنی اگر تعداد وٕچھو احادیٖث ہٕنٛز تیٚلہِ کٔژ چھِ؟ شےٚ ساس کھۄتہٕ زیادٕ بعض یِمَن، 2700 چھِ بعض یِمَن، 6000 چھُ. بہرحال اگر تکرار وَرٲے احادیٖث کَرو تیٚلہِ چھِ ٹُو 2500 نیران حظ. کۭتیاہ چھِ نیران؟ اَمیُک معنی گوٚو کہِ تکرار چھُ احادیٖثَن منٛز، یعنی بار بار چھُ اِمام بُخاری علیہ رحمہ احادیٖث بیان. وجہ کیٛاہ چھُ؟ مےٚ کوٚر عرض کہِ عنوانَس تحت یِم تہِ احادیٖث میلان پنٛنیو شرایطو مُطابِق، تِم چھِ اِمام بُخاری علیہ رحمہ بیان کَران، مگر اِمام مُسلِم علیہ رحمہ سٕنٛز طریٖقہٕ چھُنہٕ کینٛہہ. تِم چھِ اَکھ حدیٖث أکِس جایہِ بیان کَران، پَتہٕ کَرن تِم دوٚیمہِ جایہِ تِم بیان کینٛہہ. پٔتمہِ لَٹہِ ییٚمہِ ساتہٕ وَنیو مےٚ مُسلِم شریٖف چھا جامع کِتاب کِہیٖنۍ نہٕ، مےٚ وَنیو کہِ اَتھ پٮ۪ٹھ چھِ اِختِلاف تھاوان علما، یہِ نہ سا چھُ جامع کینٛہہ. البتہ شابِ کشف الظنون چھِ فرماوان کہِ جامع کِتاب چھِ، تِرمذی تہِ چھِ جامع. وَنیو مےٚ یَتھ منٛز ٲٹھ مضامیٖن آسہِ، یَتھ منٛز تفسیٖرُک باب آسہِ، یَتھ منٛز سیرُک باب آسہِ، یَتھ منٛز کِتاب المغازی آسہِ، یَتھ منٛز کِتاب الایمان آسہِ، کِتاب یعنی پانٛژھ مضامیٖن یَتھ منٛز آسن. پٔتِم درسَس منٛز کوٚر مےٚ بیان، تِم ٲسۍ وَنان کہِ مُسلِم چھِنہٕ اَمہِ موٗجوٗب جامع کینٛہہ کہِ تفسیٖرٕچ رِوایت چھِ واریاہ کَم. یُس تفسیٖرُک باب قٲیِم چھِ اِمام مُسلِم علیہ رحمہ کَران، تَتھ تحت چھِنہٕ یِم واریاہ رِوایت بیان کَران کینٛہہ. سُہ باب چھُ واریاہ لۄکُٹ، اِسلیے نہ سا چھِ مُسلِم شریٖف جامع کِتاب کینٛہہ، یعنی چھَنہٕ جامع کِتابَن منٛز شُمار گژھان کِہیٖنۍ تہِ. البتہ پَتہٕ وَنیو مےٚ حقیٖقی تہٕ دُرُست کَتھ چھِ یِہوٚے کہِ مُسلِم شریٖف چھُ جامع کِتاب. وجہ کیٛاہ؟ تفسیٖری رِوایت اگرچہِ کِتاب و تفسیٖرَس منٛز زیادٕ بیان چھِنہٕ اِمام مُسلِم بیان کَران کینٛہہ، البتہ باقیَن جایَن چھِ اِمام مُسلِم علیہ رحمہ واریاہ تفسیٖری رِوایت بیان کَران. ییٚلہِ اَکھ حدیٖث کُنہِ جایہِ بیان چھِ تِم کَران، تَمِکۍ سٲری تُرُک چھِ تِم بیان کَران حظ. یِم تَمہِ حدیٖثٕکۍ اطراف چھِ آسان تِم چھِ اِمام مُسلِم أکسٕے جایہِ بیان کَران. تَتھ حدیٖث کہِ لفظَس تَتھ ییٖتیٛاہ تہِ تُرُک یِن، ییٖتیٛاہ تہِ اطراف یِن، أکسٕے جایہِ چھِ اِمام مُسلِم اَکھ لایِن لگاوان حدیٖثَن حظ. یا رِواج چھِ ییٚمہِ طریٖقہٕ سان تہِ بیان، ییٚمہِ طریٖقہٕ سۭتۍ تہِ ثٲبِت، ییٚمہِ طریٖقہٕ سۭتۍ تہِ ثٲبِت. مُسلِم شریٖف اگر تُہۍ وٕچھِو، اَکھ لایِن چھِ لگان اِمام مُسلِم علیہ رحمہ احادیٖثَن حظ، پَنٕنۍ شرٲیط چھِ مُقرر نِوان کٔرِتھ. تَتھ شرطَس تحت ییٖتیٛاہ تہِ اَمہِ حدیٖثٕکۍ اطراف ثٲبِت گژھن، تِم سٲری طریٖقہٕ چھِ نِوان بیان کٔرِتھ. تہٕ اِمام مُسلِمَس تہِ اوس اَکھ عجیٖبو غریٖب مقام تہٕ اَکھ درجہٕ، واریاہ زہد و تقوا وول شخصیت ٲس. تہٕ بہرحال تُہۍ چھُو سارنٕے مولوٗم، أسۍ کَرو مُختصرَن وۄنۍ. سِہاے سِتَہ چھِ وَننہٕ یَس، سِہا مانا گوٚو صحیح کِتاب، سَمجھ آوا؟ سِتَت المان گوٚو چھے، یعنی سۄ صحیح کِتاب. تِمَن منٛز چھُ گۄڈنِکِس نمبرَس پٮ۪ٹھ بُخاری، پَتہٕ چھِ پَتہٕ گٔے تِرمذی. چھُنہ سارنٕے یاد شاہِ سِتُک ناو؟ بُخاری شریٖف، مُسلِم شریٖف، تِرمذی شریٖف، ابوٗ داوٗد شریٖف، نَسایہِ شریٖف، اِبنِ ماجہ. روٗدَے یاد؟ بُخاری، مُسلِم، تِرمذی، ابوٗ داوٗد، نَسایہِ اور اِبنِ ماجہ. واریاہ کَم ضعیٖف رِواج چھِ سِہاے سِتَس منٛز، واریاہ کَم ضعیٖف رِواج، البتہ کینٛہہ غلط گوٚو مےٚ، واریاہ کَم موضوٗع رِواج چھِ سِہاہَس منٛز، واریاہ کَم کٔلیٖر ناو سٕنٛز برابر چھِ موضوٗع رِوایت. موضوٗع گٔے من گڑت رِوایت، اور ضعیٖف رِوایت چھِ حدیٖثَن کِتابَن منٛز. البتہ ضعیٖفُک معنی گوٚو نہٕ یی کینٛہہ کہِ سۄ چھِ بِلکُل ترٛٲیِتھ ژھٕنٕنۍ سۄ رِوایت. ضعیٖفُک معنی گوٚو کُنہِ راویَس منٛز چھُ کانٛہہ ضعف، کٲنٛسہِ چھِ حفظہٕ کمزور، سَمجھ آو؟ کٲنٛسہِ چھُ بدل کانٛہہ مسلہٕ اوسمُت، تہٕ اِسلیے چھُ پَتہٕ محدِث فرماوان یَتھ رِوایت چھِ ضعیٖف، اِسلیے کہِ راویَس منٛز چھُ حفظَس منٛز ضعف، راویَس منٛز ٲس یہِ کٔمی، راویَس منٛز اوس نہٕ یاداشت برابر کینٛہہ، راویَس منٛز اوس اَکہِ دۄہ وٕچھ راوی کھڑا کھٮ۪وان، اَکہِ دۄہ وٕچھ راوی فلٲنی کٲم کَران، یہِ ٲس خلافِ شرط تہٕ خلافِ ادب کٲم. اِسلیے أمۍ سٕنٛدِ رِوایتَس لَگہِ وۄنۍ یہِ حُکُم. یِم ضعیٖف احادیٖث چھِ آسان تِم چھِ آسان فضایلَن منٛز مقبوٗل حظ. یہِ چھُ محدِث سُنٛد اِجما کہِ ضعیٖف رِوایت ہیٚکہِ فضایلَن منٛز چٔلِتھ حظ، یعنی اگر فضیٖلت آسہِ کُنہِ عملہِ ہِنٛز بیان کَرٕنۍ، تَمہِ ساتہٕ ہٮ۪کو ضعیٖف رِوایت تہِ بیان کٔرِتھ. تہٕ باقٕے یِم موضوٗع رِوایت چھِ آسٕنۍ، سۄ بیان کَرٕنۍ تہِ چھِ حرام، اور تَمہِ تَتھ حضرت نبی علیہ صلات وسلامَس کُن نِسبت کَرٕنۍ تہِ چھِ. اِسلیے یِم محدِثن اَکھ فَن قٲیِم کٔرِتھ، تَتھ چھِ أسۍ وَنان فَنِ رِجال. فَنِ رِجال مانو گوٚو ییٖتیٛاہ تہِ راوی چھِ، 500000 راوی چھِ، کۭتیٛاہ تِہِنٛز حالاتِ زِندگی، تِہِنٛدۍ شب و روز، تِہُنٛد اَکھ اَکھ چیٖز چھُ بِٹ بَے بِٹ چھُ محدِثیٖن بیان کَران. یا راوی چھُ یہِ حدیٖثُک، أمۍ سٕنٛز زِندگی چھِ یہِ، حدیٖث راوی چھُ یہِ تہِ، أمۍ سٕنٛز زِندگی چھِ. 500000 اَفراد چھِ تِم یِم حدیٖث پاکٕکۍ راوی چھِ، تِمَن 500000 ہٕنٛز زِندگی چھِ محدِثیٖن بِٹ بَے بِٹ بیان کَرنَس. اور اِمام بُخاری ٲسۍ فرماوان کہِ ییٖتیٛاہ مےٚ راوی یاد چھِ تِمَن راوٮ۪ن ہٕنٛز
حالات زندگی تیون اکھ اکھ چیز چھ مے یاد تین سن وفات سن پیدائش تہ چھ مے یاد یہ چھ لوکٹ فن فن رجال چھ ساری کھت مشکل ترین فن اس لیے کہ ساس بد نیز راوی نا زندگی بیان تھا وی یاد تھا یہ سہل کتھا کہین تہ اس انجو محدثینو یہ فن قائم کرت تاکہ روایت یہ موضوع روایت آن تم گھن صحیح نش بالکل الگ ات پہ واقع اشکالات اس گامدی فتنہ آج بہ ان شاء اللہ تھی برہ کن تمہ وضاحت تہ سہ گامدی فتنہ کیا بس تم سن منشات مقصد یہ کہ احادیثن پہ نیو اعتماد ختم کر تمام گامدیت بنیادی یہ کہ حدیثن پہ گھس اعتماد روزن اور یہ نو کا فتنہ کی ات پہ علماء کرامو کتابن کتاب لچمس کتابن کتاب لچمس کہ احادیثن کیا مقام شریعتس مز اور دینس مز کیا مقام اگر احادیث آسن نہ کی قرآن چھ سان قدر کافی تیل کی اس لیے کہ قرآن پاک تشریح احادیثن مز چھنا قرآن پاک تلاوت پتم لٹ پڑھائے میں سے آیت لا اقسم لا تحرک به لسانک لتعجل به ان علینا جمعہ و قرآن ثم ان علینا میں نبی بکر چند سینے مبارک قرآن دے جمع پت کر بھی چانی زبان پٹی قرآن دے جاری اور امیش تشریح تھی کر بھی جاری ثم ان علینا بیانا میں پہ چھو لازم امیک بیان بیان معنی کو وضاحت کرنا ہوں جب پہ امیک دریا تو سمندر تو امیک تمام اسرار کھولی معلوم سب دیو احادیث چھو قرآن پاکچ تفسیر بیان کرن قرآن ہی نے سمجھ تو تاکہ ہوتا ہے نا احادیث حاصل مثلا عبس و تولی ان جاءہ الاعمى آواز اکھ عامہ شخص تم کیا کور تم ہسا کور یو سو تم سوس یہ اگر تمس نیت درست آس اگر سہ تقوا وول آس اگر سہ درست گھس توتائی نی سمجھ کی یہ صورت یوتھ انسان حدیث پاک ذریعہ امیش تشریح کر حدیث پاکس من سہ صحابی سہ عام حضرت عبداللہ بن ام مقدوم رضی اللہ تعالیٰ یعنی خبر کزا قرآن چھ آیات چھ انسان سی بالکل کہین سمجھی یوتھ احادیث آس اسے دنیا سن پروپیگنڈا شروع گومت کہ احادیثن پیٹ نیو اعتماد ختم کرت کہ ات مچ ضعیف روایت ات مچ موضوع روایت ات مچ من گھڑت روایت ات مچ ہوں ات مچ یو تضاد چھ روایتن مز یعنی پانو چھ ٹکراواں روایت یتھ حدیث پاکس مچ ابو داوتس مچ روایت نبی علیہ الصلوۃ والسلام کھیو اوٹ ماز تو وضو کورک نبی علیہ السلام کھیو پکم ژوٹ تو وضو کورک پتہ کھیک پکم ژوٹ تو وضو کورک نہ کی یل احادیثن مز تضاد چھ امیک معنی کوئی من پیٹھ ہیکو اعتماد کرت کی یم ساری احادیث رک یک طرف بس قرآن چھ اس قدر کافی یا قرآن پاکس مچ نہ تیل تضاد کی ساکن کہین نا قرآن پاکس مز پانے تضاد تضاد مانو کو کہ آیت چھ بعض سے ٹکراون البتہ اہل علم فرماون کہ یہ بہرحال اہل علم برہ کن بالکل واضح آسن کہ یہ آیت چھ اس ٹکرن کہ یمک مطلب چھ الگ تو یمک مطلب چھ الگ آ تیل سوری تراون تیل گھس سوری دین پامال یہ تمام گامدیت بنیادی انکار حدیث یہ خالی گامدیس نو فتنہ کی یہ اول روز پہ یہ فتنہ آمت گڈنیت مے ونیو کم سات پتم لٹ میں حضرت محمد امام شہاب الزہری علیہ رحمۃ سن سیرت کرے بیان تم سات ونیا میں تمس پہ لگا ایک تہمت ہے امو نو بدت امتس مز اس لیے کہ میں سنی احادیث درج لیکھت نبی علیہ السلام ونا اس کورمت تو تب دیت میں جواب ونکس تہ کور میں ابتدا مز عرض اسے یہ گڈنک پہ یسن امتس مز کی فسادی کہ یہ ام امت گھس اعتماد ختم گھن احادیثن پہ یہ احادیث روزن نہ کی پتہ روز شریعت کی قرآن مز نماز ہند طریق آمت بیان کرنے کی زکات طریق بیان آمت کرنے کی روزن ہند طریق آمت بیان کرنے کی تک اجمال نمت کی مسائل بیان کرنے اقیم الصلاۃ نماز کرو قیم وقوم للہ قانتین قیام کرو فقر ما تیسر من القرآن قرات کرو ورکو ما راکھیں رکو کرو وسجدو بے کیا کرو سجد کرو یم کیا متفردی کیا مسئلہ ہے قرآن پاک میں بیان کرنا مگر یہ معلوم کیا گوڑ کھڑا گسوا کن گوڑ اتحیات کرو گوڑ قرات کروا کن گوڑ رکو کرو یہ قرآن پاک نے بیان کرمت کیا امیش تشریح تو امیش توضیح کر پانے نبی پاک علیہ الصلوۃ سلو کما رائی تم ان سلی صحابت تتھے پٹ پڑھو نماز ات پٹ اس وش نماز پڑھن یہ ہشنو عملی تفسیر چھ قرآن پاک رسول پاک علیہ الصلوۃ یہ احادیثن پہ اعتماد ختم گھس پتہ روز قرآن کہین یعنی قرآن پہ میں عملی کر امی عائشہ گئی صحابہ امی عائشہ کت اخلاق سنس نبی علیہ السلام فرم کان خلق القرآن سنس نبی سن اخلاق قرآن پاک یعنی سون نبی اس قرآن تفسیر عملی تفسیر چھ پیش کرم نبی پاک علیہ الصلوۃ اس لیے چیم فتنہ یوان اور امہ بڑ بڑ فتنہ اللہ تعالیٰ کرن رحم یم چھ اول روز پڑے فتنہ آمت یہ نو فتنہ کی مے کریو عرض ام بروٹ اس یم سکولک بانی اس کیا اس تمس ناو سر سید احمد خان تم تہ اس بوڑ بار فتنہ کھڑا کورمت تم تہ کریو یہ فتنہ کھڑا انکار حدیث کا تم سن تفسیر بس تم سن سوری محنت محور اس یہ کہ حدیثن پہ گھس اعتماد ختم تم کور بے انتہا محنت اس لیے سان کی بچار
کنفارم انسان تٔمِس کیٛاہ پَرن رحمت اللہ علیہ، تٔمِس چھُ حرام تہٕ ناجٲیز رحمتہ اللہ علیہ پَرُن، اس لیے کہِ تٔمۍ کَریو سُہ فِتنہٕ اُمتَس منٛز قٲیِم، اللہ تعالیٰ ہَن بہرحال کوٚر تٔمِس پَتہٕ تدورُک، سُہ تِہُنٛد تفسیٖر تہٕ سُہ تِہِنٛز سۄ محنت گٔے نہٕ پَتہٕ زیادٕ پھٔہلے نہٕ کینٛہہ، اور اللہ تعالیٰ ہَن ژھٕنۍ سۄ نابوٗدٕے کٔرِتھ. وُنہِ چھُ تِہُنٛد تفسیٖر اَتی علی گڑھس منٛز موٗجوٗد. ساروی کھۄتہٕ بوٚڑ دعوٕ اوس تٔمۍ سُنٛد یِہوے کہِ احادیٖثن پٮ۪ٹھ گوٚژھ نہٕ اُمتُک اعتماد روزُن کِہیٖنۍ تہِ. البتہ یِم تہِ فِتنہٕ آیہِ تِم دٔپۍ مۄکلے، فِتنہٕ روزن نہٕ کینٛہہ. البتہ کینٛہہ افراد تہٕ کینٛہہ کَم ہمت تہٕ کانٛہہ اللہ تعالیٰ کٔرِن رحم، کینٛہہ شکاوت وٲلۍ اِنسان چھِ أتھۍ فِتنَس سۭتۍ برباد، اسہِ چھُ پَنُن پان بَچاوُن. گامدِیَس سۭتۍ چھِ واریاہ کٔشیٖر وٲلۍ تہِ مُبتلا گٔمٕتۍ، بیٛاکھ چھُ گوار شاہی تہٕ سُہ تہِ چھُ پَیی. البتہ بہرحال مےٚ چھُ حدیٖثَن سۭتۍ تعلُق، اس لیے احادیٖثَن منٛز چھُ أمۍ سُنٛد یہِ فِتنہٕ دٲخل، اس لیے کَرٕ بہٕ اِنشاء اللہ جا بجا أمۍ سُنٛد سُہ فِتنہٕ بیان کہِ یہِ کیٛاہ کیٛاہ چھُ یَژھان وغیرہ. أمۍ نیوٗ سورُے دیٖن، أمۍ نیوٗ ہُلی بِگٲڑِتھ دیٖنُک حظ. یہِ چھُ بَس یِم سکوٗلٕکۍ یِم طالبہِ علم چھِ اور یِم سکوٗلہِ علوٗمَن سۭتۍ تعلُق تھاوان چھِ تِمَن نزدیٖک چھُ یہِ باسان واریاہ زیادٕ مُسلم، حالانکہِ حقیٖقت چھَس نہٕ بِچٲرِس کِہیٖنۍ تہِ. بَس بنٛد کَمرَس منٛز تہٕ میٖڈیاہَس منٛز اور سکوٗل والٮ۪ن برونٛٹھ کَنۍ چھُ یہِ پَنُن آسان دیٖن پیش کَران، علماہَن برونٛٹھ کَنۍ چھُنہٕ پیش گژھان کینٛہہ. اس لیے چھُ بَرُن یِہُنٛد فِتنہٕ واریاہ زیادٕ بَڑان تہٕ واریاہ زیادٕ پھٔہلان. اگر یِم علماہَن برونٛہہ کَنۍ کھڑا گژھن تیٚلہِ گژھِ نہٕ یوٗت یہِ فِتنہٕ یوٗتاہ زیادٕ دَراز کینٛہہ، اور یہِ پھٔہلہِ نہٕ کینٛہہ. تہٕ بہرحال روزَن وٲلۍ چھِنہٕ یِم فِتنہٕ کینٛہہ، البتہ پنٛنِس پانَس چھِ رٲش کَرٕنۍ. یِم اِنشاء اللہ أسۍ کَرو وۄنۍ کِتاب شروٗع تہٕ یِم چیٖز وۄنۍ مےٚ بیان آسٕنۍ کَرٕنۍ تِم کَرو اِنشاء اللہ احادیٖث تشریح منٛز بیان. اس لیے اگر وۄنۍ زیادٕ أسۍ بیان کَرو وۄنۍ کَرو پَتہٕ ہِندُستان کٮ۪ن محدیٖثَن ہٕنٛز سیٖرت بیان، ہِندُستانَس منٛز قٲیمَن علم گۄڈنٮ۪تھ. تہٕ حضرت شاہ ولی اللہ محدیٖث دہلوی اگر چھِ بُنیاد چھِ تِموٕے ترٛٲومٕژ علمِ حدیٖثٕچ، البتہ تَمہِ برونٛہہ تہِ چھِ کینٛہہ محدیٖثیٖن ییٚتہِ آمٕتۍ حظ، بٔلکہِ دورِ صحابہ پٮ۪ٹھٕے چھِ کینٛہہ آمٕتۍ یور افراد. گُجراتَس منٛز چھُ گۄڈنیُک یُس دارالحدیٖث قٲیِم گوٚو، یُس حدیٖث پاک یہِ ہسا یہِ نہ یہِ تشریح گٔے اور حدیٖث پاک آیہِ بیان کَرنہٕ، تِم آیہِ گۄڈنٮ۪تھ گُجراتَس منٛز بیان کَرنہٕ. کینٛہہ محدیٖثیٖن چھِ آمٕتۍ عربہٕ پٮ۪ٹھ اور باقٕے ماوراو نہر پٮ۪ٹھ، یِمو احادیٖث ییٚتہِ گُجراتَس منٛز اَتہِ بیل تہٕ بُنیاد چھِ ترٛٲومٕژ. تَمہِ پٮ۪ٹھ گوٚو شاہ ولی اللہ محدیٖث دہلوی تِہُنٛد والد صٲب، تہٕ پَتہٕ گٔے اَصٕل، یعنی یۄس اَصلی محنت گٔے اور مُستقل اَکھ محنت گٔے، سۄ گٔے حضرت شاہ ولی اللہ محدیٖثے. أسۍ حظ چھِ تِمَن وَنان یِم ہَسا گٔے یِم عیشیے کہِ محدیٖثَن ہٕنٛدۍ سردار حظ. تہٕ بہرحال سُہ کَرٕ بہٕ اِنشاء اللہ وِزِ وِز بیان، اَمہِ پَتہٕ کَرو اِنشاء اللہ سۄ کِتاب شروٗع. یِم افراد یِوان چھِ تِم اگر کاپی أنۍ ہَن پَتہٕ سۭتۍ، أسۍ کَرو اگر کانٛہہ کِتاب تہِ أنۍ سۭتۍ تَمہِ سۭتۍ گژھِ واریاہ فٲیدٕ مِلہِ. زیادٕ بٔڑ کِتاب چھَنہٕ کینٛہہ، رِیاض الصالحیٖن اِنشاء اللہ چھِ اگر، سۄ چھِ واریاہ مُختصر کِتاب، لۄکٕٹ کِتاب، تَتھ منٛز چھِ تقریٖباً سٲری اَباب آسان. اگر أسۍ بُخاری تُلو تہٕ سۄ اَنہِ نہٕ اَسہِ کِہیٖنۍ تہِ، مُسلِم شریٖف تُلو تہٕ سۄ تہِ اَنہِ نہٕ کینٛہہ، تِرمِزی تُلو تہٕ سۄ چھِ واریاہ ذخیٖم کِتاب، دۄن جِلدَن منٛز چھِ کِتاب، تہٕ تیٚلہِ چھِ ؤری عبادت لگاوٕنۍ تَتھ. رِیاض الصالحیٖن چھِ مُختصر کِتاب، سٲری اَباب تَتھ منٛز قٲیِم، یعنی عنوانات چھِ سٲری تَتھ منٛز، مُصٲلِیَن تَتھ منٛز سٲری، البتہ تَتھ منٛز چھُنہٕ زیادٕ تِوالت کینٛہہ، تِم چھِ اَباب کَران قٲیِم تہٕ پَتہٕ چھِ مُختصر کینٛہہ احادیٖث اَنان، تہٕ تَمہِ سۭتۍ گژھِ یِن سٲری مَسٲلۍ اَسہِ برونٛٹھ کَنۍ اور تَمام اَبابَن ہٕنٛز تشریح گژھِ، سۄ چھِ گژھان سَمجھِنۍ سہل تہٕ آسان. اِسلیے اگر تُہۍ تہِ أنِو پانَس برونٛٹھ کَنۍ تھٲیِو تَمہِ سۭتۍ گژھِ سہل تہٕ آسان، اور بیٚیہِ تَرِ اِنسانَس فِکرِ یہِ کَتھ حدیٖثَس کۄس تشریح گٔے، ییٚلہِ اِنسانَس کِتاب تہِ روزان برونٛٹھ کَنۍ پَتہٕ چھُ علم تہِ مُستحضر روزان. تہٕ بیٚیہِ اِنشاء اللہ کٔرِو تُہۍ آیندٕ اِراد کہِ اَکھ کاپی اَنو تاکہِ یِم اہم اہم چیٖز چھِ آسان تِم نِمو أسۍ قلم بنٛد کٔرِتھ، تَمہِ سۭتۍ چھُ علم محفوٗظ گژھان. اللہ تعالیٰ دِنہٕ وَدنہٕ بوزنہٕ کھۄتہٕ عمل کَرنُک توفیٖق عطا. سبحان اللہ وحمدہ، سبحان